دوٗرن ٲٹھن حظ گوٚو گٔرجن خراب، زٕے مِنٹ چھِ دوٗرن ٲٹھن، مٲنۍتو تُہۍ ییٚلہِ 7:45 گژھن چھِنہ زٕ مِنٹ، 43 پٮ۪ٹھ چھِ چلان، دۄیہِ مِنٹہِ باد زَن ییٚتٮ۪ن وَنن وول کیٛاہ بہٕ چھُس سٲری مٲنۍ، دۄیہِ مِنٹہِ باد اچانک کیٛاہ مسجِد گژھِ کیٚنٛہہ، یہِ ہسا یہِ کۄلیپٕس گژھِ کیٚنٛہہ مسجِد پٮ۪ٹھ کیٚنٛہہ تہِ گژھِ، مطلب زٕ مِنٹ باد تۄہہِ سۭتۍ چھِ خٲلی زٕ مِنٹ زِندگی، تُہۍ تہٕ بہٕ کیٛاہ ہٮ۪کو دۄن مِنٹن کٔرِتھ، خلاص بیوٗٹھ کار سُہ دۄن مِنٹن سونٛچو، اَگرے بہٕ وٕنۍ مَرٕ دۄیہِ مِنٹہِ باد بہٕ گژھا جنتس کُن، کیٚنٛہہ امیر تُہۍ کٔرِو فِلحال پَنُن جَجمینٹ پانَس مُتعلِق پانہٕ یُس تۄہہِ پانہٕ تُہۍ تہِ سوٗنٛچِو، اَگرے بہٕ وٕنۍ مَرٕ یہِ ہیٚکہِ نہ پوٚز تہِ ٲسِتھ، ہیٚکہِ زٕ مِنٹہٕ بعد مٔرِتھ، اَگرے بہٕ وٕنۍ مَرٕ نہ تُہۍ سوٗنٛچِو پَنٕنِس، تُہۍ مٲنِو کٲنٛسی نہ تہٕ ہاں جنت جہان، تُہۍ سوٗنٛچِو پَنٕنہِ جایہِ پانے بہٕ اَگرے وٕنۍ مَرٕ بہٕ گژھا جنتَس تانۍ جہان، تُہۍ سوٗنٛچِو پانے کٕہٕنۍ آسہِ نہٕ شاید اَسہِ منٛز پَزِ دِل دَگہِ دَپن نہ حظ سٲری وَنہِ اَسہِ منٛز دَپن نہ حظ قبر تہِ گژھان تہِ چھِنہٕ حظ حال، تیٚلہِ کیٛاہ چھُس بہٕ تۄہہِ خاطر، مطلب رِزَلٹ ییٚمہِ ساتہٕ پیپَر چھِنہٕ أسۍ دِوان کٔمِس، ییٚمہِ ساتہٕ راتھ اوس 10+2 ایٚگزام رِزَلٹ اوس نہ حظ، یہِ کٔمۍ سٕنٛدِ خٲطرٕ اوس یہِ رِزَلٹ بوزُن، یہِ کٔمِس اوس بوزُن ایٚکچُؤلی، طالبہِ علمَس وَرٲے اوس یہِ سارنٕے بوزنہِ، طالبہِ علمَس اوس نہٕ بوزنٕچ ضوٚرَتھ، یُس ایٚپِیَر اوس نہ ایٚگزامَس منٛز گوٚمُت، ییٚمۍ پانہٕ اوس نہ ایٚگزام دیُتمُت، تٔمۍ ییٚمہِ ساتہٕ لاسٹُک پیپَر دیُت نہ رَٹھَس سَر تہٕ بہٕ حظ درٛاوُس تیٚلہِ اَتھ حظ اوس لاسٹُک پیپَر، شُکُر مےٚ چھُ اَتھ یہِ ٲسۍ کَرُن مَتَن، أمِس چھُ اَمی ساتہٕ پَنُن رِزَلٹ پَتہ بہٕ چھُسا پاس کیٛاہ پاس کِنہٕ حظ، یہِ وَنہِ برابر پٔرسَنٹیج تانۍ پنٛنٮ۪ن مارکٕس بہٕ کوتاہ کَرٕ اوٚبٹین، أمۍ سٕنٛدِ خٲطرٕ ما چھُ رِزَلٹ، کیٛازِ کانٛہہ دَپہِ کٲنٛسہِ دَپہِ مول وَنسا گوٚبرے کیٛاہ مارکٕس تٔمِس، مےٚ چھَنہٕ پَیی وَنہِ رِزَلٹ کِتھ، مانا گوٚو أمِس چھُ سرٛوٹٕے کیٛاہ یہِ چھُ گاڑا پرٛارُن مٲلِس، أمۍ آ مٲلۍ سٕنٛدِ خٲطرٕ چھُ رِزَلٹ دۄہ پرٛارُن، مگر أمۍ سٕنٛدِ خٲطرٕ چھُ رِزَلٹ، أمِس چھُ پَتہ ایٚگزام کہِ دِنہٕ وِزی بہٕ چھُسا پاس کیٛاہ، یِتھَے پٲٹھۍ ییٚلہِ أسۍ تُہۍ تہٕ بہٕ دۄن تہِ بَجے أسۍ بوٗدۍ نہٕ کِہیٖنۍ، یہِ چھُ زِندگی چھُ رۄب سُنٛد فرض، تۄہہِ یِم اَگرے بہٕ تہٕ تۄہہِ وٕنۍ مَرٕ ہا نہ یا وٕنۍ تہِ مَرٕ، اَگرے بہٕ تہٕ تۄہہِ دِمو نہ پنٛنہِ جایہِ پنٛنِس محاسب آرٕے کَرو پنٛنٮ۪ن عملن پٮ۪ٹھ، مےٚ کیٛاہ باسہِ پَنٕنۍ کیٛاہ باسہِ پَنٕنۍ، أسۍ چھِ جہنم سیوٚدُے کَتھ، أسۍ چھِ جہنمٕکۍ حقدار، کیٛازِ جنتہٕ خٲطرٕ چھُنہٕ کانٛہہ سون اصوٗلٕے، میٛٲنۍ جوٲنی وٕچھو تباہ تہٕ بُرباد، شباب اگر قبل حرم جوٲنی زان پَنٕنۍ غنیٖمت کیٛاہ یِنہٕ برونٛہہ، بُجر یِنہٕ برونٛہہ، اور دوٚیِم کیٛاہ فرمووُکھ، وصحتک قبل سقمک، پَنُن صحت زان غنیٖمت کَمہِ برونٛہہ، ژٕ بٮ۪مار گژھنہٕ برونٛہہ، آز چھُکھ ژٕ نٮ۪ماز پَران ٹھیٖک پٲٹھۍ، ہیٚکیٚکھ پٔرِتھ مگر پَران ما چھُس، آز ہٮ۪کا بہٕ ییٚتہِ پٮ۪ٹھ اِسلام آباد گٔژھِتھ ماشٹرَس نِش پَرنہٕ خٲطرٕ مگر پَرنہِ ما چھُس گژھان دیٖن کِہیٖنۍ، یا ہیوٚر ہٮ۪کا کھٔسِتھ دیٖن ییٚتٮ۪ن مےٚ اُستاد مِلہِ ہا، بہٕ کَرٕ ہا یِم کامہِ دِنۍ چھِ کامہِ مگر چھُس ما کَران، اور پَگاہ ییٚلہِ بہٕ وۄنۍ بٮ۪مار پیوٚمُس بٮ۪مارِ منٛز کیٛاہ کَرٕ، اَوَے چھُ رسول کریٖم صلی اللہ تعالیٰ علیہ وآلہ وسلم فرمود، یُس أسۍ صدقہٕ چھِنہٕ کَران خٲرات مسجِد شریٖف خٲطرٕ، فُقراہَن خٲطرٕ، غریٖبَن خٲطرٕ، تۄہہِ چھُو پَتہ اَتھ خٲطرٕ زیادٕ لذت دِنَس اَندَر کَر، صحیح صحیح، تُہۍ چھِو تہِ جُمعہ پَران، جُمعہ دۄہ چھِ پَتہٕ ضروٗری وٕچھان تہٕ اکثر مولوی صٲب دوٚپُن یِم چھِکھ سوٗزمٕتۍ فلٲنی 500 رۄپیہِ بٮ۪مارَن شفا خٲطرٕ، چھِنہٕ حظ یِم چھِ فلٲنی سوٗزمٕتۍ حضرت، أمِس چھِ کیٛاہ تھانۍ رِزَلٹُک مَسلہٕ بَچَس، تہٕ اللہ تعالیٰ گوٚژھُس کامیابی بَچَس کُن، أمِس چھِ لالٕچ، اگر أمۍ بٮ۪مار چلو یہِ چھُ ٹھیٖک چیٖز سونٛچُن چھُ اَصٕل، مگر ییٚلہِ نہٕ یہِ بٮ۪مار اوس یہِ صحت منٛز اوس، اَمہِ ساتہٕ اگر یہِ 500 رۄپیہِ سوزِ ہا نہ چار چانٛد لَگہِ ہا أمِس، اور بیٚیہِ آسہِ ہا یہِ کیٛاہ لالچی پونٛسہٕ زینَس پٮ۪ٹھ، کُنجوٗس نہٕ کِتھ پٲٹھۍ اِنسانَس کیٛاہ چھُ رۄپیہِ 500 ٹاس چھِ حظ آسان ہنٛگ دَوا کٲنٛسہِ رۄپیہِ 500 دِنۍ چھِ مطلب تَلہٕ حظ دَوا دُکانَس پٮ۪ٹھ گٔژھِتھ تٔمِس دَپے رَٹ رۄپیہِ 1000 وٕچھِ چَندَس لوٗٹھ آسہِ دِیِو سا، پَگاہ اَگرے 10 رۄپیہِ دَوا سُہ کٔرِنۍ سُہ ہیٚتِن تہِ دَگ گٔژھِتھ ژٕ ڈاے ژَٹان دَوا دٔستی مےٚ چھِ دَگ تھوڑا بہت یہِ کَرِ ہا دٔستی گژھِ سَب گوٚو، اَگرے تُہۍ گٔرِ مسجِد چھُنہ پونٛسہٕ یِوان فقیٖرَس چھُ پونٛسہٕ یِوان کَر، ییٚلہِ تۄہہِ لالچی چھُو پونٛسَس پٮ۪ٹھ آسان زیننہٕ خٲطرٕ، بیٚیہِ چھُو آسان صحت منٛز، اَمہِ ساتُک پونٛسہٕ چھُ چار چار لَگان، اَمہِ ساتُک پونٛسہٕ چھُ لَگان رۄب سٕنٛدِ دربارَس منٛز، یِتھَے پٲٹھۍ
یُس تُہۍ جوٲنی چھُ یا یُس تۄہہِ پَنُن صحت چھُ، اَگرَے وٕنکٮ۪س چھِنہٕ أسۍ نٮ۪ماز پَران تُہۍ وٕچھو اَسہِ منٛز چھِ أڑۍ بِچٲرۍ تِم آسان تِمَن زَن ڈِسٕک پرٛابلِم، تِم چھِنہٕ ہٮ۪کان سٔجدٕ ٹوٹَل کٔرِتھٕے، پَتہٕ چھِ آسان یُس تَماہ دَپان واحِر بابا بہٕ کِتھ پٲٹھۍ چھُ یہِ کَران جَکہٕ ترٛاوان پَنُن وَتھَر، بہٕ تہِ ترٛاوٕ ہا پَتھَر مگر مےٚ چھُ کَمَر رُٹمُت. اَگَرَے یہِ صحت منٛدی ہِنٛدِس حالتَس منٛز آسہِ ہا نٮ۪ماز پَرُن کوتاہ لَذت آسہِ ہا، گوٚو یہِ بہٕ صحت منٛدی ہِنٛدِس حالتَس منٛز ہٮ۪کہٕ کٔرِتھ تہِ ہٮ۪کہٕ آس بہٕ کٔرِتھ بٔڑِتھ یہِ حظ یہِ بٮ۪مارِ اَندَر.